بسم الله الرحمن الرحيم ربنا إننا سمعنا مناديا ينادي للإيمان أن آمنوا بربكم فآمنا. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين والصلاة والسلام على سيد الأشرف الأنبياء المرسلين محمد. اللهم صل على محمد وآل محمد وعلى آله الطيبين الطاهرين المعصومين المنتجبين المظلومين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. السلام علیکم ورحمۃ اللہ وبرکاتہ. سلسلہ گفتگو سون علم اخلاقس متعلق چلان. علم اخلاق اک بحث سہ رضایت خوشنودی پروردگار عالمین. مہم ترین مسئلہ اس علم اخلاقس مز یت سٹھا نزدیک رابطہ بندس تو پروردگار عالمینس درمیان سہ رضایت خداوند تعالی و تبارک. رضایت خداوند تعالی و تبارک حاصل کرن تو امیک تعلقات یم زن امیک انسان سندس دلس ست وابست. خدای سنز خوشنودی تو خدای سنز رضایت حاصل کرن انسان سندس دلس ست ارتباط تھاوان. دل کے ذریعے انسان ہیکان یہ رضایت یہ خوشنودی پروردگار عالمین سنز حاصل کرت. مہم ترین تو اہم ترین مسل اس علم اخلاقس منز بندگی منز یزن واریا نزدیک رابطہ یت متعلق اخلاق کافی زور دیوان کافی اہمیت دیوان سہ پروردگار عالمین سنز خوشنودی ام سنز رضایت حاصل کر. تکیازی یہ رضایت حاصل کرنے خاطر انسانس مختلف وط تو مختلف کامین ہند ذریعہ انسان ہیکان حاصل کرت. ضروری انسانس ہر کامہ مز گس ام سند ذہن آسن پروردگار عالمین سنز خوشنودی تم سنز رضایت حاصل کرنس کن متوجہ. انسان اگر کانہ کام انجام دیوان توتان چھن یہ لذت تلان کہین یتس کالس امس یہ فکر ترے یس کام میں انجام دز یس کات میں کر یا یس کتاب میں لچ تیس کالس نت لکھمتس ات کام کرمتس پھٹ امس رضایت حاصل گس. تو ہر کنس انسانس یہ آسان پانس اندر آرزو پانس اندر آسان ہدف تو مدعا کہ اس کام بہ انجام دیوان امی کام انجام دنس پھٹ گس میں رضایت حاصل گسن اخ پنن بیئی تم سنز یمس خاطر بہ یہ کام انجام چھس دیوان. یہ روزمرہ زندگی چاہے سہ مسلمان ٲسن چاہے سہ غیر مسلمان ٲسن فرق کر نہ کہین ہر دہ یہ یژھان کہ اسہ گژھ رضایت حاصل گژھن راضی گژھ آسن سہ شخص یمس شخصس متعلق یتھ ہستی متعلق ٲسۍ کانہہ کام انجام دیوان. چاہے سہ ہستی
مول موج ٲسِن، چاہے سُہ ہستی، سُہ ذات، سٲنِس سماج ٲسِن یا سون ماحول ٲسِن یا سٲنۍ پَنٕنۍ فرزنٛد ٲسِن یا بوے آسہِ، بیٚنہِ آسہِ، یا ییٚمِس سماج تہٕ ییٚمِس سوسایٹی ہُنٛد کانٛہہ تہِ نفر آسہِ ییٚمِس متعلق أسۍ کٲم آسو انجام دِوان، ییٚمِس متعلق یہِ وابستہٕ یہِ کٲم آسہِ، پَزِ اَسہِ انجام دِنہٕ خٲطرٕ رضایت تہٕ خوشنودی تٔمۍ سٕنٛز حٲصِل کَرٕنۍ. وٕچھو کۭژاہ چھِ یہِ رضایت طور اَسہِ فِکرِ کہِ رضایت تہٕ خوشنودی تہٕ خوشی حٲصِل کَرٕنۍ چھِ واریاہ ضٔروٗری تہٕ واریاہ مُہِم. گوٚو ییٚمہِ ساتَن کَتھ وٲژ اوٚتَس پٮ۪ٹھ کہِ رضایت چھِ ییٖژاہ مُہِم تہٕ أسۍ وٕچھو ییٚمہِ رضایتُک سۄ لفظ رضاہُک مانا کیٛاہ گوٚو. کٲمِل تہٕ روشَن چھُ رضا معنی گوٚو خۄشحٲلی، رضایت معنی گوٚو کانٛہہ سۄ کٲم انجام دِنۍ یۄس بیٚیِس آسہِ پَسنٛد یِوان، بیٚیِس یی پَسنٛد. عرفہِ عامَس منٛز اگر أسۍ وٕچھو رضایت کَتھ چھِ وَنان، عرفہِ عامَس منٛز چھِ أسۍ رضایت وَنان کہِ أسۍ چھِ سۄ کٲم اَکھ انجام دِوان یَتھ زَن ییٚمِس شخصَس متعلق أسۍ یہِ کٲم انجام دِمو سُہ شخص چھُ اَتھ سانہِ کامہِ نِش راضی، سُہ چھُ اَتھ سانہِ کامہِ نِش خۄشحال، تٔمِس چھِ یہِ سٲنۍ کٲم کَرٕنۍ آمٕژ پَسنٛد، اَتھ چھِ وَنان أسۍ رضایت. یہِ گوٚو رضایتُک معنی، خوشنودی حٲصِل کَرٕنۍ. تہٕ اَمہِ رضایت خٲطرٕ چھِ مُختلِف خصوٗصیات آمژٕ بیان کَرنہٕ. اَتھ رضایتَس منٛز چھِ مُختلِف طٔریٖقَن منٛز آمُت بیان کَرنہٕ کہِ ییٚمِس اَندَر رضایتُک تہٕ خوشنوٗدی ہُنٛد سبب آسہِ بَنیٛامُت، کانٛہہ کٲم آسہِ تٔمۍ انجام دِژمٕژ، سُہ اِنسان، تٔمِس اِنسانَس کیٛاہ چھِ یہِ رضایت، یہِ خوشنوٗدی دِوان. وٕچھِو تُہۍ مُہِم تٔریٖن یُس زَن لفظ چھُ، مُہِم تٔریٖن کٲم یۄس چھِ اَتھ منٛز اَسہِ، سُہ چھُ یہِ کہِ یۄس رضایت چھےٚ، یۄس خوشنوٗدی چھےٚ، یہِ چھِ دۄن طرفَن آسان. ییٚمہِ ساتہٕ أسۍ یِہ رضایت پَروَردِگار عالمیٖنَس تہٕ بَندَس درمیان ییٚمہِ ساتہٕ أسۍ یہِ رضایت وٕچھان چھِ، یہِ چھِ سُہ اَکھ فضیٖلت یۄس دۄن طرفَن سۭتۍ مربوط چھِ تھاوان. سُہ گوٚو یِتھ پٲٹھۍ، اَکھ رضایت گٔے یہِ کہِ یہِ اَکھ آسَکھ ژٕ تہِ رٲضی تہٕ خۄداے تہِ چھُ رٲضی آسان، خۄداے تہِ آسہِ رٲضی، ژٕ تہِ چھُکھ رٲضی آسان، یعنی دۄن طرفَن ہٕنٛدِ ذٔریعہٕ چھُ. تُہۍ ؤنِو کِتھ پٲٹھۍ، وٕچھِو قرآنَس منٛز چھُ آمُت رضی اللہ عنہ و رضوا عنہ، یعنی بہٕ ہسا چھُس رٲضی، اَمہِ پَتہٕ چھُ بنٛدٕ رٲضی آسان، اَتھ پٮ۪ٹھ آسان یہِ أمۍ انجام دیُتمُت آسان. بَس گۄڈنِچ ویٖجگی تہٕ گۄڈنیُک یُس اَتھ خصوٗصیت چھِ اَسہِ رضایتَس منٛز، رضایت چھَنہٕ اَکہِ طرفہٕ آسان کِہیٖنۍ، رضایت چھےٚ، رضایت چھِ دۄیو طرفو ہٮ۪کان ٲسِتھ، اَکہِ طرفہٕ ہیٚکہِ نہٕ ٲسِتھ کِہیٖنۍ. یعنی ہم چھِ بنٛدٕ دِوان انجام، ہم چھُ خۄداے أمۍ سٕنٛدِس انجام دِنَس پٮ۪ٹھ رضایت اِظہار کَران، رٲضی آسُن اِظہار کَران، خوشی خۄش آسُن اَتھ پٮ۪ٹھ چھُ یہِ اِظہار کَران. یہِ گوٚو آیے قرآنَس منٛز چھُ رضی اللہ عنہم و رضوا عنہ. یا بیٚیِس جایہِ چھِ اَسہِ وٕچھو قرآنَس منٛز، یہِ ؤنِو أسۍ بیٛاکھ تہِ چھِ أکِس جانَن، فذکُرونی اذکُرکُم، ژٕ کَر مےٚ یاد بہٕ کَرَتھ ژٕ یاد، یعنی بہٕ یاد کَرُن، ژٕ کَرَکھ مےٚ یاد، یہِ چھِ دۄیو طرفو، اذکُرونی فذکُرکُم، ژٕ کَر مےٚ یاد، ژٕ بُلاو مےٚ، ژٕ کَر میٛٲنۍ عبادت، میٛٲنۍ کَر ذِکِر. ییٚمہِ ساتہٕ ژٕ میٛٲنۍ ذِکِر کَرَکھ، أمۍ میٛانہِ ذِکِر کَرنہٕ سۭتۍ کَرٕ بہٕ چٲنۍ ذِکِر. یعنی ییٚمہِ ساتَن أسۍ خۄداے سٕنٛدِ حُکمہٕ تہٕ احکامہٕ مُطابِق، أمۍ سٕنٛدِس ذاتِ پَروَردِگارِ عالمیٖن سٕنٛدٮ۪ن حُکمَن مُطابِق ییٚمہِ ساتہٕ أسۍ پَنٕنۍ زِندگی پَکناوو، پَنٕنۍ زِندگی چَرخاوو، پَنٕنۍ ذِکِر انجام دِمو، تہٕ پَروَردِگارِ عالمیٖن تہِ چھُ اَسہِ یاد کَران، سُہ تہِ چھُ اَسہِ بُلاوان، سُہ تہِ چھُ اَسہِ نِش رٲضی روزان،
سُہ چھُ اَسہِ نِش شاد و شاداب سَپدان. بَس گوٚو گۄڈنِچ ویٖجگی تہٕ گۄڈنِچ خصوٗصیت یۄس أمِچ چھِ سۄ چھِ دۄین طرفن ہٕنٛدۍ، یعنی دۄیو طرفو چھُ اِنسان گژھان رٲضی روزان، یعنی ہم چھُ معبوٗدِ برحق رٲضی سَپدان، ہم چھِ بندے الٰہی رٲضی آسان. دوٚیِم چیٖز چھُ رضایت چھِ مختص کٕمَن افرادن سۭتۍ؟ یِم زَن با ایمان افراد چھِ. اگر وٕچھو أسۍ، اَپُز وَنُن، عٲدِل آسُن، پوٚز وَنُن، یہِ ہیٚکہِ مُسلمان تہِ تہٕ غیر مُسلمان تہِ انجام دِتھ. عٲدِل آسہِ شخص، اَپُز آسہِ نہٕ وَنان کینٛہہ، کافر آسہِ، کٲفِر آسہِ، مُشرِق آسہِ، اَپُز آسہِ نہٕ وَنان کِہیٖنۍ. جج چھُ، وَلو چھُ سِکھ چھُ، وَلو ہِندو چھُ، وَلو سُہ مسیح چھُ، وَلو سُہ کرٛسچَن چھُ، وَلو سُہ یہوٗد چھُ، وَلو کُنہِ تہِ مذہبَس سۭتۍ غیر مُسلِمَس سۭتۍ سُہ تعلُق چھُ تھاوان، عٲدِل تہِ ہیٚکہِ ٲسِتھ سُہ، پوٚز تہِ ہیٚکہِ سُہ ؤنِتھ، اَپُز ہیٚکہِ نہٕ ؤنِتھ. یِمَن چیٖزَن منٛز چھُ سُہ مُشترک أسۍ. البتہ خۄداے سٕنٛز خوشنوٗدی تہٕ خۄداے سٕنٛز رضایت حٲصِل کَرٕنۍ، خۄداے سٕنٛدِ خٲطرٕ کٲم انجام دِنۍ، یہِ ہیٚکہِ نہٕ غیر از ایماندار شخصَس علاوٕ کٕہٕنۍ انجام دِتھ. یہِ صِفت آسہِ نہٕ بے ایمان اِنسانَس اَندَر کینٛہہ، تِکیٛازِ یُس زَن ایماندار شخص چھُ، یُس زَن ایمان تھاوان چھُ پَروَردِگار عالمیٖن سٕنٛدِس ذاتَس پٮ۪ٹھ، تٔمۍ سٕنٛز یۄس تہِ کٲم آسہِ سۄ چھِ آسان خۄداے سٕنٛز رضایت حٲصِل کَرنہٕ خٲطرٕ، خۄداے سٕنٛز خوشی حٲصِل کَرنہٕ خٲطرٕ، کہِ ذاتِ اقدس باری تعالیٰ گژھِ أمِس بندَس نِش رٲضی آسُن، أمۍ سٕنٛز نٮ۪ماز، أمۍ سٕنٛز روزٕ، أمۍ سُنٛد حقوٗق الناس، أمۍ سُنٛد عمل بالمعروٗف، أمۍ سُنٛد ہمسایَن سۭتۍ گژھُن، سِلہِ رحم کَرُن، درس پَرُن، تمام کامہِ یِم زَن یہِ انجام آسہِ دِوان، تِمن سارنٕے کامٮ۪ن انجام دِنُک أمۍ سُنٛد وٲحِد مقصد چھُ، وٲحِد فلسفہٕ چھُ کہِ یہِ گوٚژھ کَرُن خۄداے سٕنٛزِ رضایت حٲصِل، یہِ گژھِ خۄداے سٕنٛز خۄشنوٗدی حٲصِل کَرٕنۍ. اور ییٚمہِ ساتہٕ أمِس خۄداے سٕنٛز خۄشنوٗدی حٲصِل گژھِ، اَمہِ ساتہٕ چھُ یہِ جِنابِ محترم آسان خۄش تہٕ خۄشحال، اَمہِ ساتہٕ چھُ آسان یہِ مُتدین تہٕ مومِن. بَس دوٚیِم خصوٗصیت یۄس اَسہِ اَمہِ رضایتہٕ چھےٚ، یہِ رضایت چھےٚ مخصوٗص یہِ تِمن افرادَن ہٕنٛدِ خٲطرٕ، خاص یہِ تِمن افرادَن ہٕنٛدِ خٲطرٕ یِمن زَن ایمان چھُ اوٚنمُت، یِم زَن مومِن چھِ، یِمن زَن ایمانِ قلبی چھُ، نہ اِنکہِ لۄکٕٹۍ لۄکٕٹۍ زبانہِ پٮ۪ٹھ آسٮ۪کھ ایمان، نٮ۪مازٕ پَرو ہمسایَس ہاونہٕ خٲطرٕ، نٮ۪ماز پَرو أسۍ لُکَن ہٕنٛدِ رضایت حٲصِل کَرنہٕ خٲطرٕ، تاکہِ لُکھ کَرَن اَسہِ سلام، تاکہِ لُکھ کَرَن اَسہِ عزت، تاکہِ لُکھ مانَن اَسہِ، تاکہِ سون روب و دَباب روزِ اَتھ سٲنِس اَتھ سماجَس منٛز، سٲنِس اَتھ سوسایٹی منٛز، سٲنِس اَتھ معاشرَس منٛز. یہِ اِنسان یُس مومِن آسہِ، ییٚمِس حقیٖقی ایمان آسہِ، ییٚمِس خۄدایَس پٮ۪ٹھ آسہِ ایمان حقیٖقی، خۄدایَس پٮ۪ٹھ آسٮ۪س بروسہٕ، خۄداے سٕنٛدِ خٲطرٕ خۄداے سٕنٛز ذات آسن پَرزٕنٲومٕت، سُے اِنسان کَرِ رضایت الٰہی حٲصِل کَرنٕچ کوٗشِش، سُے اِنسان دِی ہر کانٛہہ کٲم انجام خۄداے سٕنٛدِ خٲطرٕ وَلا غیر، یعنی تٔمۍ سُنٛد وۄتھُن، تٔمۍ سُنٛد بِہُن، تٔمۍ سٕنٛز نظر، تٔمۍ سُنٛد علم پَرُن، ہر کانٛہہ یُس تہِ سۄ کٲم انجام دِیہِ غیر از خۄدا، آسہِ نہٕ تٔمِس کٲنٛسہِ ہٕنٛز رضایت حٲصِل کَرنہٕ خٲطرٕ ہدف کانٛہہ انجام دِنُک، چاہے دَرس آسہِ تٔمِس پَرُن محض لِلہ، چاہے تٔمِس کٲنٛسہِ شخصَس مَدَتھ آسہِ کَرُن محض لِلہ، فی سبیل اللہ، خۄداے سٕنٛدِ خٲطرٕ، تِکیٛازِ تٔمِس چھُ اَتھ پٮ۪ٹھ ایمان کہِ یۄس کٲم بہٕ دِمہٕ سۄ دِمہٕ بہٕ پنٛنِس پاک پَروَردِگارِ عالمیٖن سٕنٛز رضایت کَرٕ بہٕ حٲصِل، خوب ییٚمہِ ساتہٕ بہٕ خۄداے سٕنٛز رضایت حٲصِل کَرٕ، ہم دُنیا ہم آخرَتَس منٛز چھُس بہٕ کامیاب تہٕ موفق تہٕ مُعیّد.
پروردگار عالمین سُنٛد نُصرت تہِ چھُ أمسٕے افرادَس تہٕ أمسٕے شخصَس پٮ۪ٹھ شامِل حال سپدان، یُس شخص با ایمان خۄداے سٕنٛدِ خٲطرٕ، خۄداے سٕنٛدِ رضایت خٲطرٕ قۄربتاً الی اللہ کہِ نیتہٕ سۭتۍ کٲم انجام چھُ دِوان، چاہے سُہ کٔدٕل بنایہِ، چاہے سُہ مسجد بنایہِ، چاہے سُہ سڑکہٕ بنایہِ، چاہے سُہ یتیٖم شُرۍ پرنایہِ، چاہے سُہ یتیٖم کورِ نکھٕ والہِ، ہر کانٛہہ کٲم یُس سُہ انجام چھُ دِوان تٔمِس چھُ فقط تہٕ فقط چھُ تٔمِس ذہنَس منٛز آسان محض رضایت پاک پروردگار عالمین. یہِ ہیٚکہِ صرف سُہ شخص انجام دِتھ ییٚمِس شخصَس اندر ایمان آسہِ. بس رضایت حٲصِل کرنَس منٛز، خوشنودی تہٕ خۄشحٲلی حٲصِل کرنَس منٛز چھِ اَسہِ زٕ دۄن طٔریٖقَن ہٕنٛدۍ افراد لَبنہٕ یِوان، یِم زَن عام اِنسٲنی خصلحت چھِ تِمَن منٛز ہٮ۪کو أسۍ مُشترک ٲسِتھ، ہم ایماندار، ہم بے ایماندار، ہم مومِن، ہم غیر مومِن. البتہ تِم کامہِ یِمَن کامٮ۪ن صرف خۄشنوٗدی پاک پروردِگار عالمیٖن حٲصِل کَرنُک ہدف چھُنہٕ تَمہِ بغٲر کٕہٕنۍ، سُہ ہیٚکہِ سُے یوتَن انجام دِتھ ییٚمِس خۄدایَس پٮ۪ٹھ بروسہٕ آسہِ، یُس نہٕ خۄداے سٕنٛدِس ذاتَس علاوٕ کٕہٕنۍ ذات آسہِ بالاتر و افضل تر و قۄدرت منٛد تریٖن ذات آسہِ سمجھان، سُہ ہیٚکہِ رضایت واقعی تہٕ خۄشنوٗدی واقعی آسہِ سُے حٲصِل کرنَس پتہٕ پتہٕ ڈوان تہٕ پتہٕ پتہٕ پھیران، تٔمۍ سٕنٛزٕ تمام کامہِ آسَن خۄداوند تعالیٰ و تبارک سٕنٛزِ رضایت حٲصِل کرنہٕ خٲطرٕ. تہٕ أسۍ کرو خۄدایَس کُن دُعا کہِ پاک پروردِگارا، اَسہِ دِ توفیٖق ہر کانٛہہ سۄ کٲم یۄس أسۍ انجام دِمو سۄ گژھِ سون ہدف تہٕ سون مقصد تہٕ سٲنۍ نیت گژھِ آسہِ خۄدایا چٲنۍ رضایت تہٕ چٲنۍ خوشنوٗدی حٲصِل کرنٕچ. والسلام علیکم ورحمۃ اللہ وبرکاتہ. سنا